تُہٕنٛدِ دوران، دوران، دوران۔ بسر دورانَے، دورانَے، بسر محمد۔ پروردگار کٔرِنۍ اَسہِ سارنٕے خانہٕ بجا تہٕ آباد۔ آمین۔ مضموٗنُک وۄستاد مُصنِف حضرت مولوی عبداللہ علیہ رحمہ، خدا سوٗزِن تٔمِس رحمت تہٕ مغفرت، سانٮ۪ن امواتن، اسلافن۔ آمین۔ یِتھ پٲٹھۍ التجا کران نعتِ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ دپان، ژوٚل کساد آو دیٖنُک رٮ۪واج تاجدارا۔ کساد گوٚو بے رونقی، بے رٮ۪وٲجی۔ یُتھُے عربس منٛز بے رٮ۪وٲجی ٲس، بے رونقی اوس، پرٛٮ۪تھ اندٕ ٲس گٹے گٹہٕ۔ مگر ژوٚل کساد آو دیٖنُک رٮ۪واج تاجدارا۔ دپان، یہِ تمام گٹہٕ ژجہِ، بے رونقی ژٔج، بے رٮ۪وٲجی ژٔج، ییٚلہِ نوٗر آو بظٲہِر جناب محمد مصطفیٰ۔ صلی اللہ علیہ وآلہ وسلم۔ اللهم صل على محمد وآل محمد۔ انبیان خاتم، خاتم المرسلین، خاتم انبیاء، بندن ذی جلالو، تمام بندن منٛز صاحب کرامت، صاحب عظمت، جناب محمد مصطفیٰ۔ صلی اللہ علیہ وآلہ وسلم۔ اگر بہترین جملہٕ ونان مولوی عبداللہ، دپان، تِہنٛدے دوران دوران بسر دوران۔ دپان، یہِ اوس تٔمۍ سُنٛدُے بخت، یہِ اوس تٔمۍ سُنٛدُے قٕسمت کہِ زمانن کٔر تِژھ گردش، یُس زمان گٹو سۭتۍ بٔرِتھ اوس، انہِ گٹہٕ سۭتۍ ژۄپٲرۍ بٔرِتھ اوس۔ یہِ اوس تٔمۍ سُنٛدُے بخت، زمانن لوٚب یُتھ بخت، زمانن لوٚب یُتھ قٕسمت کہِ یہِ گٹہٕ گوٚمُت زمانہٕ آو نوٗرس اندر برنہٕ، روشنی سۭتۍ آو برنہٕ۔ بظٲہِر ییٚمہِ ساتہٕ نوٗر آو دُنیاہَس جناب محمد۔ اللهم صل على محمد وآل محمد۔ خدایا شفیع تہٕ وسیلہٕ۔ از چھُ روزِ جمعہ، پروردگارا سانٮ۪ن گۄناہن کر گُزران۔ آمین۔ گۄنہو سۭتۍ گرفتار بلا، یِمو گۄنہو سۭتۍ مصائبن مصیبتن منٛز ہٮ۪نہٕ آمٕتۍ۔ پروردگارا تِمن سارنٕے گۄنہن کر گُزران۔ آمین۔ مگر کِتھ پٲٹھۍ وَنان یہِ ذٲکِر؟ تس سٕنٛدِ جوٗدٕکۍ ابرٕ گُلزارا سپُن زٔمیٖنن یَلہٕ ترٛٲوِتھ گُلزارا۔ اللهم صل على محمد وآل محمد۔ دٲرۍ خِرقہٕ پوشن مزیٖن جمالو، حقداک کمہِ جمال۔ اللهم صل على محمد وآل محمد۔ ٲسِس معراج قدسی۔ مانے زن پایہِ۔ تسٕنٛدے جوٗدٕکۍ ابرٕ سپُن زٔمیٖنن گُلزارا۔ چھِ تٔمۍ سُنٛدُے کرم، تٔمۍ سُنٛدُے فضل۔ یۄس زٔمیٖن گٹہٕ سۭتۍ بٔرِتھ ٲس، یہِ چھُ تٔمۍ سُنٛدُے فضل، تٔمۍ سُنٛدُے کرم، تٔمۍ سُنٛدُے بخشش یتھ زٔمیٖنس، یُس زٔمیٖن گٹہٕ کنڈیو سۭتۍ بٔرِتھ اوس، یہِ زٔمیٖن سپُن گُلزار۔ کٔرۍ کھِرکہٕ پوشن مزیٖن ہفتاکہٕ کٔمہِ جمالو۔ تسٕنٛدِ خٲطرٕ تمام یِم کھِرکہٕ پوش ٲسۍ، تمام یِم ملک ٲسۍ پروردگار سٕنٛدۍ، یِم کھِرکہٕ پوش ٲسۍ، ملک ٲسۍ پروردگار عالم سٕنٛدۍ، تِمو سجٲوۍ ستھ آسمان جناب محمد مصطفیٰ خٲطرٕ۔ کیازِ؟ ٲسِس معراج قدسی چپ و راست شیران سامان۔ دپان یُتھُے معراجس اوس کھسان حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، چپ و راست، دپان أڑۍ ملک ٲسِس دٔچھِنۍ کِنۍ، أڑۍ ملک ٲسِس کھووٕرۍ کِنۍ، ٲسِس شیران توٚتام یوٚتام ووت پاکہِ پروردگار عالم حضرت اللہ جل شانہس نِش جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ اللهم صل على محمد وآل۔ اَسہِ گژھِ فخر آسُن، پروردگار عالمن کٔرۍ ییٖتیٛاہ مذہب یتھ کائناتس منٛز خلق، مگر اَسہِ گژھِ فخر آسُن، پانس پٮ۪ٹھ گژھِ افتخار آسُن کہِ أسۍ چھِ اُمتی تس رسول اللہ صلی اللہ علیہ وآلہ وسلم، ییٚمِس رسول اللہ ٹوٹھ اوس تھاوان پروردگار عالم۔ یہِ چھُ فخر، افتخار۔ کیازِ تٔمۍ سُنٛد پگاہ روزِ محشرس منٛز تیُتھ آسہِ شفاعتُک سایہِ جناب محمد مصطفیٰ۔ دپان پرٛٮ۪تھ کانٛہہ نبی آسہِ کران تمنا أسۍ گژھو اتھ سایس تل روزٕنۍ۔ پرٛٮ۪تھ کانٛہہ نبی مرسل آسن کران تمنا أسۍ گژھو اتھ سایس تل روزٕنۍ۔ کیازِ تیوٗتاہ برگزیدٕ اوس پروردگار عالمن خلق۔ خدایا شفیع تہٕ وسیلہ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ پروردگارا پگاہ روزِ محشر کٔرۍ شفاعت محمد و آل محمد نصیب۔ آمین۔ گناہگار شفاعت حضرت زہرا سلام اللہ علیہا کٔرۍ نصیب۔ آمین۔ آ محبو زٕ بند رومی زنگی، رومی زنگی، زٕ بند رومی۔ تس زیرِ فرمانو، تس زیرِ۔ زٕ بند رومی زنگی، زٕ بند رومی۔ قدرتن کوٚر۔ تس ہیوٗ نقشہ نوٚو تس۔ یی ہنَے سپنہِ ہنَے عدمِ وجوٗد پوٗرٕ زانٛہہ۔ آسہِ ہے عدیٖمے، آسہِ ہے۔ یی ہنَے سپنہِ ہنَے عدمِ وجوٗد پوٗرٕ زانٛہہ۔ آسہِ ہے عدیٖمے، آسہِ۔ سپُن در آنو، ییٚمہِ کٔر ریزٕ چیٖنی سفید۔ سپُن در آنو، سپُن در۔ تسٕنٛدے حُکمہٕ خط الوان، کوسہِ قضا درٛاو چرخہٕ تلے، کوسہِ قضا درٛاو۔ یی ہنَے سپنہِ ہنَے عدمِ وجوٗد پوٗرٕ زانٛہہ، آسہِ ہے عدیٖمے۔ دپان، اگر نہٕ پروردگارِ عالم ٹٲٹھِس نبی حضرت محمد خلق کرِ ہا، دپان، یۄس یہِ کائنات خلق کٔر پروردگارِ عالمن، یہِ روزِ ہا عدیٖم، یہِ گژھِ ہا نابوٗد، یہِ یی ہا نہٕ خلق کرنہٕ کِہیٖنۍ۔ اگر نہٕ جناب محمد مصطفیٰ۔ بار بار آسیو یہِ حدیث بوٗزمُت، حدیث قدسی بوٗزمُت، یا رسول، لولاک لما خلقت۔ ییٚمہِ کٔر ریزٕ چیٖنی سفید، سپُن در آنو۔ تسٕنٛدے حُکمہٕ خط الوان، کوسہِ قضا درٛاو چرخہٕ تلے۔ أمِس چھُ وَنُن پشمیٖن مصنفس۔ یِتھ پٲٹھۍ اکھ پشمیٖن آسان چھُ، نمدٕ آسان چھُ، اتھ چھُ مُختٔلِف، اکھ اِنسان مُختٔلِف رنٛگ بخشان اتھ پشمیٖنس، پتہٕ چھُ یہِ پشمیٖن تیُتھُے تھزر تہِ لبان۔ یُتھ یہِ پشمیٖن ڈیکوریٹ آسہِ آمُت کرنہٕ، تیٖژاہ چھِ اتھ قۭمتھ زیادٕ زیادٕ۔ تُہۍ چھِو وٲقف امہِ کارٕ نِش۔ مگر مصنف ونان، دپان، تسٕنٛدے حُکمہٕ خط الوان، کوسہِ قضا درٛاو چرخہٕ تلے۔ دپان، یُتھُے رسول رحمت صلی اللہ علیہ وآلہ وسلم سٕنٛدے حُکمہٕ چھُ پروردگارِ عالم، یُس سترنٛگۍ آسان چھُ، یتھ انگریزی پٲٹھۍ رینبو أسۍ ونان چھِ، سُے چھُ نیران، مگر کسٕنٛدِ حُکمہٕ؟ جناب محمد۔ صل على محمد وآل محمد۔ تسٕنٛدے حُکمہٕ خط الوان درٛاو چرخہٕ تلے، کٲنٛسہِ قضا درٛاو ٲسۍ بیٚہان گوشین، روزان ژھایے۔ ٲسۍ بیٚہان گوشین، روزان ژھایے۔ وتھرُن فرش پشمیٖن فٲنی سرایہِ چھُ۔ ٲسۍ بیٚہان گوشن روزان ژھایے، وتھرُن فرش پشمیٖن چھُ فٲنی سرایہِ۔ یۄس مٔنٛزِم تۄہہِ کھِرَن دِژوٕ، سۄ چھَنہٕ عام طور پر یِوان یَتھ دِنہٕ۔ مُختٔلِف علاقٲیی لیولہِ پٮ۪ٹھ چھِ گژھان فرق۔ اگر قدیٖمَس منٛز پَرو، تَتہِ چھِ یہِ کھِرَن دِوان۔ اَسہِ منٛز چھَنہٕ گژھان۔ بہرحال، ییٚتہِ نہ حظ چھَنہٕ دِوان تہٕ وۄنۍ گژھان۔ قبوٗل تھاوُن پروردگار۔ تُہۍ چھِو سٲری باخبر، میانہِ کھۄتہٕ زیادٕ صاحب علم۔ پروردگار عالم کٔرِنو یہِ زیارت قبوٗل۔ آمین۔ دپان 39 دۄہن گوٚو نہٕ فتح جنگِ خیبر۔ پتہٕ یُتھُے 39مہِ دۄہ تمام لشکر کٔر جمع رسول رحمت صلی اللہ علیہ وسلم۔ وقت چھُ سٮ۪ٹھاہ مۄختصر۔ مےٚ چھَنہٕ زیادٕ مرثی پرنہِ کینٛہہ، بس دردٕکۍ زٕ ژور مِصرٕ تُہنٛدِس خدمتس منٛز۔ دوٚپنکھ، پگاہ کر علم تس عطا، یُس کُل فتح کرِ یکسان۔ کیازِ؟ تس چھُ رٲضی ذوالجلال، تس چھُ رٲضی۔ کمال مردان۔ سُہ با تس چھُ رٲضی ذوالجلال، سُہ با کمال مردان۔ تس چھُ رٲضی پروردگار عالم، تٔمِس تہِ چھُ رٲضی پروردگار عالم۔ سُہ چھُ ٹوٹھ تھاوان پروردگار عالمس۔ بیٚیہِ تسٕنٛدِس نبی جناب محمد مصطفیٰ۔ نبی تہٕ پروردگار تہِ چھُ تس ٹوٹھ۔ دپان، خروش ووٚتھ تمامن اصحابن منٛز، لشکرِ منٛز۔ کس کرِ پگاہ علم جناب محمد مصطفیٰ؟ اکھ نتہٕ اکھ چھُ ونان، مے کرِ۔ مگر کیٛاہ فرموو جناب امیر المومنین، جناب رسول خدا صلی اللہ علیہ وسلم؟ دوٚپنکھ، سُہ پھۄلناوِ مومنن ہٕنٛدۍ دِل، سُہ پھۄلناوِ مومنن آ محبوب، سُہ پھۄلناوِ مومنن۔ مُشکِل وٲلۍ چھِ آمٕتۍ یَتھ مسجدِ منٛز۔ مُشکِل چھُ امیر المومنین۔ اَسہِ سارنٕے ہٕنٛدٮ۪ن مُشکِلن کر آسان۔ یِم ساسہِ پر ترٛاوکھ آگ سانیو۔ مُشکِل ہٮ۪تھ آمٕتۍ چھِ آگ۔ پننہِ ماجہِ ہُنٛد۔ یِتھَے پٲٹھۍ ٲسۍزیو منٛگان پروردگار۔ واے، ژٕ اَسہِ پرزناوکھ آز۔ کرِ مُشکِل آسان۔ اَسہِ چھُ اُمید تٔسۍ امیر المومنین علیہ السلام۔ خدایا، شفیع تہٕ وسیلہٕ أمۍ سٕنٛدِ مظلومی، أمۍ سٕنٛدِ اسیری، أمۍ سٕنٛدِ غریبی۔ پروردگارا، سانٮ۪ن مُشکِلن کر آسان۔ اللہ، یِم بے روزگار چھِ، پروردگارا، تِمن سارنٕے کر روزگار عطا۔ یا اللہ، پرٛٮ۪تھ اکھ نوجوان رچھُن ازہر بلا۔ سُہ پھۄلہٕ نارِ مومنن ہٕنٛدۍ دِل۔ سُہ پھۄلہٕ نارِ مومنن۔ مضموٗن ژٹان۔ سُہ پھۄلہٕ نارِ مومنن ہٕنٛدۍ دِل کرِ مُشکِل آسان۔ مُشکِل اوس اَمہِ ساتہٕ آمُت دیٖنِ اِسلامس۔ مُشکِل اوس آمُت جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ مگر کِتھ پٲٹھۍ کوٚرُن مُشکِل آسان؟ چھا فقیٖرا مےٚ دِیہِ ہا سوٗر؟ مُشکِل کوٚرُن آسان ٹٲٹھِس نبیَس۔ مگر یہِ ذٲکِر وَنان، دَپان تیٚلے زِندٕ آسہِ ہے کربلا أمیٖرا۔ مولا زِندٕ اوس یَتھ مجلِس منٛز۔ تیٚلے زِندٕ آسہِ ہے کربلا أمیٖرا۔ ہے، وَلہٕ کَڑان، وَلہٕ کَڑان، وَلہٕ کَڑان۔ وارہنس نہٕ کورِ۔ یِمو ہانکلو، یِمو زنجیٖرو۔ زیارت ناحیس منٛز ونان سون بہم حجت امام زمان عجل اللہ تعالیٰ فرجہ۔ دپان سلام ٲسِن تٔمِس میٲنِس جدس، ییٚمۍ سٕنٛدٮ۪ن بازوَن ہُنٛد ماز زنجیٖرو کھیوٚمُت۔ یہِ اوس یِہوٚے سید الساجدین، معمارِ کربلا، امام زین العابدین علیہ السلام۔ مگر مےٚ دیٖزِ معٲفی، بہٕ چھُس مضموٗن ژٹان، مگر یُتھُے اسیٖر قٲفلہٕ گوٚو امام حسین علیہ السلام والسلام سُنٛد، دپان امام حسینُن اسیٖر قٲفلہٕ ووت أکِس سیٚکہِ میدانس منٛز، یُس تنوٗر زن اوس دزان، تیُتھ اوس سیٚکہِ میدان۔ مگر تانۍ ٲس اتھ اسیٖر قٲفلس پتہٕ امام حسینٕنۍ ٹٲٹھۍ۔ حضرت سکینہ، اللہ اکبر۔ مےٚ چھُ یقیٖن کانٛہہ روزِ نہٕ بدنَے یتھ مجلسہِ منٛز۔ گرو چھُو درٛامٕتۍ، یِن گرٛاو کٔرِو حضرت زہرا سلام اللہ علیہا۔ دپان اتھ قٲفلس منٛز ٲس حضرت سکینہ تہِ۔ مگر دپان وقتا ووت، حضرت سکینہ پیٚیہِ ووٗنٛٹہٕ پٮ۪ٹھ پتھر۔ یُتھُے بُتھِ کِنۍ آیہِ لایہِ پۄپھِ دٮ۪دِ کٔرٕن وصیت۔ دوٚپنس، پۄپھِ دٮ۪دِ وصیتا بوزکھ نا؟ وصیتا بوزکھ نا؟ پۄپھِ دٮ۪دِ میون بُتھ تھٲیزِ روبرو میدانِ کربلاہس کُن، کیازِ تتہِ چھُم بابہٕ حضرت امام حسین علیہ الصلوۃ والسلام وٕچھان۔ مگر کُم وصیت کرِ حضرت سکینن؟ یتھ منٛز چھُ کورِ مٲلۍ انصاف دیٖزِ حضرت سکینس۔ دوٚپنس، پۄپھِ دٮ۪دِ ٲے، پرٛژھ یی کانٛہہ یہِ کۄس مۄیہِ، دٔپۍزٮ۪س یہِ اگر کانٛہہ پرٛژھِ، دٔپۍزٮ۪س یہِ چھِ مٲر مٲر۔ چھےٚ مورمُت۔ لگان مٲلۍ رٔسۍتن ڈُلہٕ جایہِ جایہِ، ڈُلہٕ جایہِ کران کانٛہہ مُسافِرس تُلُن سایے۔